ہیلو، السلام علیکم۔ وعلیکم السلام، ٹھیٖک چھِو؟ اَصٕل پٲٹھۍ، تُہۍ چھِو ٹھیٖک؟ اَوا، شُکُر خۄدایَس کُن، گَرِ چھِو ٹھیٖک؟ آ، ایٚکچُؤلی نا، بہٕ ٲسٕس نا بِزی، تَوَے کوٚرمو نہٕ تۄہہِ مےٚ فون۔ نَتہٕ اوس مےٚ اِرادٕ حظ یورَے فون کَرنَس تۄہہِ۔ اَکھ مِنٹ، اَکھ مِنٹ۔ یورٕ چھِ کَران خانٛدار تہِ فون۔ کیٛاہ وَنہٕ بہٕ أمِس؟ ژھٕنُس حالَس بَلاے، کَریو فون۔ آ، ؤنِو، ؤنِو۔ آ، یہِ ٲس دیٖدی کَران فون۔ آ، یہِ چھِ بٮ۪مار تہٕ تَوَے کَرے مےٚ فون۔ یہِ چھَم دیٖدی فون تہٕ فون کَران، مےٚ چھُنہٕ ژےٚ وَرٲے دِلٕے لَگان، تَوَے چھُس نہٕ بہٕ أمِس فون تُلان، نَتہٕ تُلہٕ ہا بہٕ أمِسٕے گۄڈٕنٮ۪تھ فون۔ نہ، نہ، ژٕ تھاو کَنٹِنیوٗ، نَتہٕ بہٕ تُلَس پَتہٕ کَرَس بہٕ یورَے فون، ٹٮ۪نشَن چھَنہٕ کینٛہہ۔ ژٕ کَر پَنُن ٹاپِک، تھاو ژٕ کَنٹِنیوٗ۔ اَدٕ کیٛاہ، ٹھیٖک چھُ۔ أکیٛاہ کوٚرُن بیٚیہِ فون، یہِ چھُ فون تہٕ فون کَران، خبر کیٛاہ دٔلیٖل چھَس۔ اَدٕ کیٛاہ، ٹھیٖک چھُ۔ مۄکلو تۄہہِ ژےٚ؟ ژٕ وَن تہٕ مےٚ، ژےٚ کُس حظ چھُ یہِ گۄڈٕنیُک؟ یہِ چھُے سُہ اوٗنتۍ پورِ خالدٕ ہے۔ ژےٚ چھُے نا ایٚنگیجمٮ۪نٛٹ مگر کٔرِتھ، اگرے ژےٚ گَرِکٮ۪ن لٔجی پَتہ۔ وَلہٕ لٔگۍ نہٕ، مےٚ تہِ کَتہِ چھِ أمِس پَے؟ یِمَن سۭتۍ ما گژھن سہوٗلیت پَکناوٕنۍ، ٹایم پاسا کوٚر پرٛٮ۪تھ کٲنٛسہِ سۭتۍ۔ اگر مےٚ گَرِکٮ۪و بوٗز نا، بہٕ چھُس ژےٚ سۭتۍ پَکان، مےٚ دِنہٕ نہٕ یور یِنٕے۔ بوٗزتھٕے؟ یہِ چھِ پَران مےٚ پٮ۪ٹھ، بہٕ نہ چھَس نہٕ فضوٗل یِم کار کَران۔ وٕچھ، موبایل چھِ مےٚ ترٛےٚ تھٲومٕتۍ۔ أمۍ کوٚر ویٖڈیو کالہِ پٮ۪ٹھ قسم، دوٚپُن، بہٕ کَرٕ نہٕ ژےٚ وَرٲے کٲنٛسے سۭتۍ۔ بہٕ چھُس پانَے کَران ٹایم پاس۔ یَتھ موبایلَس کُس ٲش نہ ترٛٲیِم رِچارٕج، یَتھ کُس ترٛٲیِم رِچارٕج، اس لیے چھِ پٮ۪وان سٲلِم گَرٕ پَکناوٕنۍ۔ مگر ایٚنگیجمٮ۪نٛٹ چھےٚ نا ژےٚ کٔرِتھ اورٕ؟ اَدٕ چھَم ایٚنگیجمٮ۪نٛٹ کٔرِتھ، زَن کیٛاہ پَے لَگہِ کٲنٛسہِ؟ ٹٮ۪نشَن گژھِ نہٕ، یہِ چھِ مَران مےٚ پٮ۪ٹھ۔ مےٚ چھُ باسان، بہٕ یِمہٕ نہٕ صُبحٕکۍ پٮ۪ٹھ یور۔ کینٛہہ مہ یہِ ہو، مےٚ یی نہٕ ژےٚ وَرٲے کٲمٕے کَرنہٕ ییٚتہِ۔ تیٚلہِ گژھٕ بہٕ طرفہٕ دار، مےٚ آسہِ نہٕ گَرِ نٮ۪برٕ نیرُن پَتہٕ۔ اَدٕ مہ کَر ہو، نَتہٕ بوز۔ یہِ پَلو تھاو مےٚ پرٛٮ۪س کٔرِتھ، بہٕ نیرٕ۔ نیر، نیر، خۄدایَس حوالہٕ۔ ژٕ تہِ کَرَکھ اَکہِ وقتہٕ یی نظر تھٲیزِ۔ ژےٚ چھِی نہٕ پَیی تہِ کورِ کٕم گٔے، اَسہِ چھِ کورٮ۪ن آسان یِمَے دِل۔ بہٕ چھَس شریٖف خاندانٕچ، بہٕ نہ چھَس نہٕ چاہان۔ اَتہِ چھَنہٕ خاندان وانٛدان، مےٚ چھِ مٔمی شٔمی تیٚلہِ پَے، سورُے ویٖر گَرِ ڈیڈَس تیٚلہِ پَے۔ ماحولٕے گَرِ چھُے نا یِہوٚے ماحولٕے ژٕ۔ بہٕ چھُس کٲم کَران ژےٚ نِش تھَپھ۔ آ، ژےٚ کیٛاہ ہے؟ مٔمی ہے تِمَے کوٚموٹ سۭتۍ کیٛاہ کَرٕ حادثے، کیٛاہ کَرٕ۔ کھیوٚو ٹِکی اکھ، او۔ ژٕ کھیٚتھا کانٛہہ ٹِکی؟ مَزٕ بَلاے اکھ حظ چھُ۔ پَتہٕ دِیو، دِیو، دِیو۔ आपने जिस व्यक्ति को कॉल किया है, वो अभी दूसरे कॉल पर व्यस्त है। कृपया प्रतीक्षा करें। ٹھیٖک چھُکھا بیا؟ اچھا، ٹھیٖک۔ او، شُکُر ہا، او۔ یورٕ حظ چھُم پھٕٹی میٛٲنۍ پٲٹھۍ۔ اے، کر نہ، بہٕ چھُس بس کھیوٚو ٹِکی رَٹ۔ لگا ایس پی۔ پیشاب، پیشاب چھُو نہٕ تۄہہِ کُنے منٛز۔ أسۍ حظ چھِ سالڈی نَشہٕ کران، أسۍ حظ چھِنہٕ ترٛیش تھاوان، او۔ ہتا، بہٕ چھُس آلریڈی فِٹ یار۔ زَنیا کَرے فون، ژٕ وٕچھ۔ आपने जिस व्यक्ति اوے، وٕنہِ تہِ ویٹِنگ۔ بیٚیہِ گویا پتہٕ رو۔ आपने जिस व्यक्ति को कॉल किया है, وہ وٕنہِ ویٹِنگ منٛز۔ نہ، زَنٮ۪ن چھُ فون کران، وَلہ بہٕ اَنَے پَنٕنۍ زٔنۍ آز۔ او یہِ بَجہِ ماجہِ۔ آ، وٕچھَکھ نا، اَے بَجہِ ماجہِ ہِنٛدۍ۔ کاجوٗ کھیوٚتا؟ کاجوٗ واجوٗ چھُس بہٕ کھٮ۪وان۔ وٕچھ مےٚ کۭژاہ بَلاے چھِ۔ ژٕ چھُکھ راتہٕ پٮ۪ٹھ کھٮ۪وان۔ یہِ کیٛاہ ویٹِنگ اوس؟ رَٹہٕ کھیوٚو ٹِکی، او، اَتہِ چھِ کاجوٗ۔ پَتہٕ یوکُن۔ کَلہٕ گژھِ آسُن دستار بَنان کۭتیٛاہ۔ Call is speaking to someone else. You can wait or call again later. چیلا، لگا، لگا، اَسہِ چھِ بٔرِتھ سِگریٹ۔ اوے، مےٚ کوٚرُس بہٕ پاگل۔ आपने जिस व्यक्ति को कॉल किया है, वो अभी दूसरे कॉल पर व्यस्त है। कृपया प्रतीक्षा करें या कुछ समय पश्चात प्रयास करें। The person you have called is speaking to بیا، بیا، نیر یتھ، ہاں؟ دا نیر۔ آ، بیٚہہ سا۔ دا نیر خۄدایَس حوالہٕ۔ یہِ گژھِ بیٚیہِ گنٛدٕے، بہٕ کَرے ژۄبرِ یوکُن۔ نہ گژھِ وۄنۍ بیٚیہِ آسُن۔ आपने जिस व्यक्ति को कॉल किया है, वो अभी दूसरे ماما، وٕنہِ چھُوا کَران؟ ٹھیٖک چھُکھا؟ ٹھیٖک ہا، مےٚ آ، باسان مَزٕ بَلاے آز ہو۔ مےٚ باسان، مےٚ چھُ کَرُن وۄنۍ، مےٚ دیُت دھوکہٕ یار۔ ماما، یہِ کُس چھُ؟ مےٚ ووٚنمَے نا ژےٚ، ہَتَس کَتھَس اَکُے جواب۔ کَلہٕ گژھِ آسُن دستارا بَنُن سٮ۪ٹھاہ۔ او رَٹہٕ کھیوٚو ٹِکی۔ او کَر نا شو، چِلا۔ ژٕ کوٚت ووتُکھ رَٹہٕ؟ لگا بیٛاکھ سِگریٹ آو۔ یہِ کُس، یہِ کُس ماما؟ یہِ کُس؟ یہِ حظ چھِ فُلی لوڈِڈ، لگا ژٕ۔ یہِ کُس، یہِ کُس ووٚنمو، یہِ کُس آو ماما؟ جناب، یہِ حظ چھِ بیٛاکھ، أمِس حظ چھِ سٲری بٲش گٔمٕژ، أمِس حظ چھِ سٲری، أمِس حظ چھِ سٲری دٔلیٖل۔ اَتھ چھِ آلریڈی نَش یار۔ نہ سا یَتھ کٔرۍزیو نہٕ کِہیٖنۍ فِلحال۔ لگا ژٕ یہِ بیٛاکھ تہِ۔ مےٚ حظ چھِ یِتھَے کٔنۍ تھوڑا۔ مزٕ حظ چھُ۔ आपने जिस व्यक्ति को कॉल किया है، وُنہِ زٔنۍ ویٹِنٛگ منٛز۔ یہِ چھُ منٛدچھان ما چھُ یہِ؟ ماما، وَن وَن۔ कृपया प्रतीक्षा करें। ماما، تُلا مامنہِ فون۔ ہے، آز چھُ ویٹِنٛگ منٛز، ہو۔ ہو۔ اِشفاق بھیا۔ او۔ ہو بھیا۔ ژٕ کُس؟ تۄہہِ کیٛاہ گوٚمُت؟ کیٛازِ؟ ہے، خۄدا خوفَس کھٔسِو تہٕ آیو۔ مالٮ۪ن کُن دِیِو تُہۍ اَکھ نظر۔ یہِ ما ٲسِو کران؟ دٔلیٖل کیٛاہ تۄہہِ؟ تۄہہِ کیٛازِ وٲتِو اَتھ کارَس پٮ۪ٹھ؟ کیٛاہ وَنان؟ او نیر، بہٕ پھاٹہٕ وۄنۍ کَلہٕ۔ مےٚ چھےٚ چۄبَر ویٹِنٛگ منٛز۔ نیر بَلٲیِو۔ بہٕ نہ آسہِ نہٕ پنٛنہِ خٲطرٕ وَنان، مول ہا لَگوٕے نہٕ اَتھ، مول نہ آسہِ نہٕ یوٚتُے کٲنٛسہِ یار۔ ہے، بَس نے تھپے، ژٕ چھا کَلہٕ، ژٕ کَلہٕ چھا کٲم کران، تا مالٮ۪ن کُن وٕچھِو تا۔ دٔلیٖل کیٛاہ تۄہہِ؟ تُہۍ ؤنِو تا مےٚ، تُہۍ کیٛازِ وٲتِو اَتھ نتیٖجَس پٮ۪ٹھ؟ مےٚ چھِ چۄبَر ویٹِنٛگ منٛز۔ ہے، بَلاے پیٚیہِ یِمَن چۄبرٮ۪ن دۄہَے، چھُ پریشان پَنٕنۍ زِندگی خراب کران، یہِ چھُوا تۄہہِ پَے، تُہۍ چھِو پَنٕنۍ زِندگی خراب کران۔ ہے، ژٕ مَنڈیا وٕنہِ لۄکُٹ چھُکھ، ہے۔ بَلاے پیٚیہِ۔ ہے، مَنڈیُک بَلا۔ ژےٚ وٕنہِ پھَلُن گۄلاب چھُکھ، یِم واریاہ چھِ گٔمٕتۍ، یِمَن ووت عمر یی کران۔ اوے، بَلاے بٲلی، ہے، تَلہ نیر یَتٮ۪ن۔ مالٮ۪ن کُن ٲسِو تا وٕچھان، تۄہہِ نا۔ نیر یَتٮ۪ن۔ وَلا، تۄہہِ وَنُن، یہِ گوٚو اوٗنٹٮ۪ن گُلکوز۔ اَسہِ آسہِ پَے، وَلَے بٲلی۔ زال بیٛاکھ سِگریٹ اور۔ دَپان ہا، مےٚ باسان، یِمَن کھٔژ نیٚنٛدٕر، بہٕ کَرَے چۄبرِ فون، یِمَن تہِ چھِ گنٛدٕے گژھان۔ आपने जिस व्यक्ति को कॉल किया है, वो अभी दूसरे بَلاے باسان یِم سٲری پھٔلۍ کھٮ۪تھٕے۔ مےٚ گوٚو خبر کیٛاہ۔ ہے، کیٛاہ دٔلیٖل چھےٚ؟ ہے، کیٛاہ دٔلیٖل چھےٚ؟ ماما۔ چلا، تُلا نظر دِ، أمِس کیٛاہ گوٚو؟ أسۍ کَتہِ؟ اوے، أسۍ کَتہِ چھِ؟ أسۍ کَتہِ؟ بیا، أمِس کیٛاہ گوٚو؟ أمِس کیٛاہ گوٚو؟ ماما، مےٚ باسان، یہِ گوٚو سُہ، ماما۔ ماما، چلو، رُک تو یِم۔ یِم کیٛاہ ٲسۍ ژَلان؟ یِمَن چھا خٲرٕے؟ یِمو کیٛاہ دٔلیٖل اَکھ کٔر؟ یورٕ اگر نہٕ کُلٮ۪ن ڈَکھ تہِ لاگہِ، تَمہِ سۭتۍ گژھِ ٹھانٛڈ۔ یِمو چھُ خبر کیٛاہ اَتُر کوٚرمُت پانہٕ ؤنی۔ وَلہٕ مےٚ باسان بہٕ دِمَے بیٚیہِ نظر، کیٛازِ یِمَے ترٛےٚ نفر ٲسۍ تَتَس بِہِتھ، یَپٲرۍ ژٔلۍ یِم زٕے۔ خبر کیٛاہ، یا تہِ چھِ یِم پُلیٖس سِسٹَم پَتہٕ، نَتہٕ چھُ بیٚیہِ تہِ کیٛاہ تام گوٚمُت۔ بہٕ یِمَے اورَے گۄڈٕ۔ میٛانہِ خۄدایا، یِمو کوٚر نَشہٕ بَلاے یوت کٔرمٕژ۔ ژےٚ آسہِ برٛیک سیٖٹرٕ پَہَن۔ او خالدہ۔ یہِ شیٚہلیٛامُت۔ او، تُہۍ کیٛاہ بَلاے آسہِ؟ تۄہہِ چھُو قدر جاے یار، تۄہہِ نہ چھُو قدرٕے گَرِچ یار۔ نہ چھُنہٕ مےٚ أمِس کٕہٕنۍ، اگر یہِ ییٚتی روٗد، أمِس کھٮ۪ن شال ضوٚرَتھ۔ مےٚ ترٛٲو مےٚ گۄڈٕ ہسپتال۔ أژِو، أژِو۔ السلام علیکم ڈاکٹر صٲب۔ وعلیکم السلام۔ ڈاکٹر صٲب، ٹھیٖک چھِو حظ؟ شُکُر، شُکُر۔ اَصٕل پٲٹھۍ۔ شُکُر خۄدایَس کُن۔ ڈاکٹر صٲب، أمِس دِیِو نظر، أمِس کیٛاہ گٔے؟ أمِس کیٛاہ چھُ؟ ہے، کیٛاہ حظ وَنَے؟ تاوَن حظ، تاوَن۔ ژےٚ حظ چھِ پَے آز کیٛاہ دٔلیٖل چھِ۔ زَنہِ پریشٲنی حظ، یہِ حظ اوس نَشہٕ حظ، وٕچھ أمۍ کوٗتاہ نَشہٕ کوٚر۔ یِمَن کٔر مےٚ یورٕ ییٚلہِ بہٕ اوسُس نہ، یِمَن ووٚن مےٚ، یِمَن کٔرِو اورٕ یُن، حظ یہِ اوس پیوٚمُت۔ أمِس کیٛاہ دٔلیٖل چھِ؟ ہے، زَنہِ پریشٲنی حظ، پَتہٕ کوٚرُن نَشہٕ أتھۍ حالتَس منٛز۔ یہِ آسہِ سونٛچان، سونٛچنَسٕے سۭتۍ چھُ أمِس ہارٹ بیوٗٹمُت، ہا؟ یہِ حظ چھِ اَسہِ تاوَن۔ ژٕ کَرَکھ کٲم، أمِس دِکھ ژٕ ییٚمہِ منٛز فِلینافِلِن، دِس وٕنکیٚنسٕے اَکھ پھوٚل۔ بیٚیہِ کَرَے نہٕ بہٕ أمِس ییٚتہِ۔ یہِ کیٛاہ حظ دوا چھُ؟ یہِ حظ چھُ کیٛاہ تام، یہِ چھُ نوٚوُے دوا کیٛاہ تام، یہِ حظ چھُ گرمی ہُنٛد۔ یہِ گژھِ وٕنہِ ٹھیٖک، أمِس سۭتۍ ژٕ کَر کٲم، یہِ نِن ژٕ نَتہٕ نِن بارہمولہ، نَتہٕ نِن سوپور جلدی۔ کیٛازِ یہِ ہیٚکہِ نہٕ نَتہٕ، أمِس کَر ژٕ جلدی، بہٕ کیٛاہ کَرٕ أمِس ییٚتہِ؟ یہِ حظ چھُ عام دوا مگر۔ تو کٔر یہِ عام دوا، نیر نِو ژٕ أمِس یہِ دوا سۭتۍ، نیر ژٕ، یہِ گژھِ ٹھیٖک، أمِس دِ نیٚبرٕ کَنہِ، یہِ نیر۔ یہِ نہ حظ واتہِ نہٕ مےٚ کِہیٖنۍ، بہٕ کَرٕ نہٕ گَرِکٮ۪ن حوالہٕ۔ کَرُن کیٛاہ چھُ کَرُن، یہِ نِن ییٚتہِ۔ نَتہٕ نِمَن بہٕ یہِ پانَے، وَلہٕ ٹٮ۪نشَن چھُنہٕ کینٛہہ، بہٕ کیٛاہ؟ بہٕ ہٮ۪کہٕ نہٕ أمِس ییٚتہِ کٔرِتھ کِہیٖنۍ، یہِ نِن جلدی ڈاکٹرَس نِش۔ وَلہٕ۔ السلام علیکم۔ وعلیکم السلام۔ ڈاکٹر صٲب، ٹھیٖک چھِو حظ؟ شُکُر خۄدایَس کُن۔ اَصٕل پٲٹھۍ۔ ماسک کٔرِتھ تۄہہِ؟ ماسک حظ، ماسک حظ، مےٚ حظ پیوٚو أرجَنٹ یور یُن۔ اچھا۔ ژٕ وٕچھ حظ، أمِس کیٛاہ حالت چھِ گٔمٕژ۔ پَکھ سا یِکُن پیش۔ یہِ اَن سا یِکُن۔ پَکناو سا یِکُن یہِ۔ تُل تھوٚد رَٹھ ژٕ اَکھ رَژھا۔ تُل سا۔ یہِ حظ اوس نَشہٕ کران خطرناک۔ اچھا۔ زینیکسَس منٛز۔ ژےٚ چھِ ہارٹ ژَلان؟ اَکھ مِنٹ۔ اچھا۔ وٕنکیٚنَس چھُس کَمٕے ژَلان ہارٹ۔ یِم حظ ٲسۍ باغَس منٛز پیٚمٕتۍ۔ یِم ٲسۍ ترٛےٚ نفر حظ تَتہِ۔ تِمو منٛز پیٚو یِہوٚے أکِس حظ۔ تُل مسا مسا مےٚ، بہٕ اوسُس باغَس منٛز، اگر نہٕ باغَس منٛز آسہٕ ہا نا، ژٕ آسہِ ہے تٔتی۔ بیٚیہِ دوا ووا اوٚنُس کینٛہہ اورٕ؟ اَہَن حظ، آ، اورُک حظ چھُ مےٚ أمِس، اَنے مےٚ تٔتی حظ، نزدیٖکٕے اوس میڈیکل شاپ اَکھ، تٔمۍ حظ دیُت یہِ سٹرٛپ۔ یہِ حظ چھُ کلورنٹن، یہِ چھُ لگان زُکامَس، کوٚرنَے یہِ رحم خۄدایَن۔ مےٚ چھِ حظ پَے، تٔمی حظ ووٚن، دوٚپُن، تَس حظ یہِ کٔمِس آسہِ دیُتمُت؟ سُہ اوس تٔتی۔ گامسٕے منٛز نیوٗمُت، ہا؟ چلو، بہٕ دِمے دوا، ہا؟ وۄنۍ حظ گٔژھِس فرق یِنۍ۔ باقٕے چھُ سہل حظ۔ یِم چھِ حظ أزِکۍ لٔڑکہٕ چھِنہٕ حظ، یِم چھِنہٕ حظ پَے یِم کیٛاہ چھِ کَران۔ اَن ژٕ گۄڈٕ یہِ دوا۔ ژٕ اَن نیٚبرٕ کَنہِ گۄڈٕ یہِ دوا، نیر۔ مےٚ ہٲوزِ دوا۔ أمۍ حظ دیُت یہِ حظ دوا حظ دیُت أمۍ۔ یُس یہِ چھُنا؟ اَہَن حظ، آ۔ یہِ گوٚو صُبحٲے نُن چاے پٮ۪ٹھ، ہا؟ اوٚڑ اوٚڑ پھوٚل۔ ٹھیٖک حظ چھُ۔ گوٚو شۄنٛگنہٕ ٹایمہٕ اَکھ اَکھ، ہا؟ ٹھیٖک حظ چھُ۔ گوٚو بَتَس پٮ۪ٹھ کٲجِس اَکھ اَکھ۔ ٹھیٖک چھا؟ ٹھیٖک حظ چھُ۔ یہِ گوٚو دوا أمِس دیُن، أمِس ؤنۍ زِ یہِ ٹٮ۪نشَن ترٛاوٕنۍ دِلہٕ منٛز۔ یَتھ چھُ حظ یہِ سپرے کَتھ حظ چھِ أمِس وَنان؟ سپرے چھُ أمِس کھیوٚن، میکزِمَم چھُ أمِس 1.5 ؤرِیَس کھیوٚن ہاکھ۔ اگر پریشرَس منٛز رَنہِ، تَمہِ وِزِ گژھِ پَنٕنۍ شکل یِنۍ اَتھِ۔ یُتھ چھُ أمِس ہاکھ کھیوٚن۔ بیٚیہِ گٔے نُن چاے بَس۔ بیٚیہِ وَن أمِس ترٛاوِ زَنہِ ٹٮ۪نشَن ترٛاوِ، اگر یہِ فون، یَتھ چھُنہٕ، نَتہٕ چھُنہٕ یَتھ دوا۔ بیٚیہِ یِم نَشہٕ وَشہٕ نہٕ کَرٕنۍ، سِگریٹ نہٕ چیٚنۍ۔ کِہیٖنۍ۔ آ، یہِ سُہ حظ چھُ أمِس پانَس وَنُن، مےٚ نہ حظ چھُنہٕ أمۍ سٕنٛز پَیی، یہِ اوس باغَس منٛز کَران۔ چلو، نِن ژٕ یہِ، پُشراو اللہ تعالیٰ صٲب، اللہ تعالیٰ کَرِ رُتُے، نِیہِ دوا۔ اَدٕ حظ، ٹھیٖک۔ کیٛاہ بَنہِ گۄڈٕ یَتھ؟ صرف زَنہِ ٹٮ۪نشَن، صرف زَنہِ ٹٮ۪نشَن۔ تاوَن پیوٚمُت یَتھ کٔشیٖرِ، ییٚلہِ مےٚ ناو گٔے یَتھ۔ چلو، اللہ تعالیٰ کٔرِنَس رحم۔ نیر نِنہٕ بہٕ۔ وَتھ ژٕ۔ ماما، کتھا ونے ماما۔ وَن چیلا۔ ژےٚ گٔییا پتہٕ واے فاے کنیکٹ مامنہِ سۭتۍ؟ اے، کتیو گٔے کنیکٹ، اَتھ چھُنہٕ گژھان۔ او، سُہ چھا ویٹنگ منٛز آسان۔ مےٚ دوٚپ وَنیمَے۔ پتہٕ ژھٕن بلاے تٔمِس، او، کر نشا وشا، نشس چھُے مزٕ، وَنیمَے دِم نہٕ یار۔ ژٕ وَن تہٕ مےٚ، وُنہِ چھُوا تُہۍ تٔتھۍ سۭتۍ؟ بھاے، مےٚ حظ چھُ سِگریٹ ژھٹان گۄڈٕ اُکنُے۔ کیٛازِ؟ ژٕ کیٛازِ چھُکھ گژھان؟ ژٕ حظ چھُکھ اوترٕ تہِ ووٚنمُت اوسُکھ، گژھے پتہٕ پتہٕ پکان۔ تَمہِ دۄہ چھُیا پتہ، تَمہِ دۄہ کیٛاہ گٔیے؟ بہٕ اوسُس پیوٚمُت، پتہٕ اوسُس نہٕ تُلمُت تہِ تۄہہِ بہٕ کِہیٖنۍ۔ کیٛاہ کَرے بہٕ؟ گۄڈٕ چھُو تۄہہِ اَکھ چیٖزا وَنے ژےٚ بہٕ۔ شفاق صٲبا۔ وَن، وَن۔ گۄڈٕ چھَکھ نہٕ ژٕ زٔنۍ بَنی ژےٚ بیٚیہِ تہِ یار۔ اچھا۔ پَنُن پانٕے ژھٕنان خراب کٔرِتھ۔ مےٚ وٕچھُتھ نا تَمہِ ساتہٕ، تَمہِ دۄہ کوٗتاہ حِسابا گوٚو مےٚ، کۭتیٛاہ پونٛسہٕ لٲگۍ مےٚ گرِکٮ۪ن۔ مےٚ چھِ پَتہٕ بہٕ کٔمۍ تہِ تُلنَس تَمہِ دۄہ۔ وۄنۍ ژھٕنہِ یہِ ایوایڈٕے کٔرِتھ یار۔ تَتھ ہا چھُ مَزٕ، مےٚ ہا دیُت چۄبرِ دھونٛکہٕ۔ مَزٕ۔ آز چھُ ویٹِنٛگ منٛز یِوان سَر۔ کِہیٖنۍ دِوان واللہ، یِم ہا دِنٕے نہٕ کِہیٖنۍ یار۔ مےٚ اوس وَنُن غرض یار، پَتہٕ کٔرۍتو یا مَتہٕ کٔرۍتو۔ کیٛاہ بیٚیہِ ہُہ؟ نیر سا، نیر سا، ہے نیر۔ مےٚ باسان ترٛٲیِو یہِ۔ ماما، ژےٚ کیٛاہ باسان؟ مےٚ حظ چھُ باسان، یہِ چھُ پوٚز وَنان۔ ہے نا، پوٚز وَنان۔ تیٚلہِ وَنے نا تَمہِ دۄہ کیٛاہ ووٚنُن؟ مےٚ حظ چھُ باسان، یہِ چھُ پوٚز وَنان، أسۍ ہا کَرو نہٕ یہِ نشہٕ، یہِ حظ چھُ غلط۔ ہے نا۔ بہٕ کَرے سِگریٹ بیٖٹھ۔ بہٕ نہ چَمَے نہٕ أزکہِ پٮ۪ٹھ سِگریٹ، یہِ حظ چھُ پوٚز وَنان، أسۍ ہا گژھو جماعتَس، واللہ پوٚز ہا چھُ وَنان۔ أسۍ ہا گژھو جماعتَس، وَتھ، أسۍ ہا کَرو توبہٕ، أسۍ ہا ہٮ۪مو خۄدایَس معٲفی۔ یہِ حظ چھُ غلط کار۔ مامَس ترٛاو مامٕنۍ، اَسہِ ترٛاو نشہٕ۔ وۄتھ۔ مامَس ترٛاو مامٕنۍ، اَسہِ ترٛاو نشہٕ۔ وۄتھ، پَشتاوَکھ، وۄتھ، وٕنکیٚنَس حظ چھُ وقت۔ اَتھ گوٚو سِگریٹ وِگریٹ اوٚنُے، بہٕ نیرے، بہٕ آسہٕ۔